سخ مۄکھے مورُکھ سُہ دۄہَس اوس اَصٕل پٲٹھۍ تِمو اوس دۄیو بٲژو ژوٗمٕژ مگر موبایل اوس تٔمۍ تالوَس تھوٚمُت سَر یِہوے موبایل یہِ اوس پانہٕ دٔریاوَس منٛز اورٕ آو خانٛدارنہِ پَنٕنہِ ووٚنُن یہِ موبایل دِ یوٗرۍ أمۍ دوٚپمَس کیٛاہ دوٚپمَس خبر مےٚ ما آسہِ کٲنٛسہِ اَفسَرَن سَر فون کوٚرمُت اَتہِ ووٚننَس أمۍ ییٚلہِ وُچھ یہِ چھُ راتَس اوسمُت أنٛدِس شیٚنگِتھ یہِ اوس نہٕ راتَس اَتہِ گَرِ کِہیٖنۍ نہٕ أمۍ دوٚپمَس یہِ کٔمۍ چیٖزَن کَرنٲونَکھ ژٕ یوٗت حظ بِہال نہ موم ژٕ کورِ آسے سَر برونٛہہ کِنۍ یہِ کٔمۍ چیٖزَن کَرنُک ژٕ یوٗت اَتُر أمۍ مونَس نہٕ کِہیٖنۍ مۄخصر دۄہَس ٲسۍ أمۍ یِتھَے کٔنۍ ژوٚوُہنی أمۍ دیُت أمِس سٮ۪ٹھاہ شَلَک دۄہَس کالچنَس رٲژ سٕنٛز 3 بَجہِ کوٚر أمِس أمۍ یہِ واقعات اوٚنُن یہِ پانٛچ بُلٲیِتھ دوٚپنَس وَلہٕ تہٕ دیُتنَس گۄڈٕ دَوا پَتہٕ کٔرٕس کٲم پَتہٕ مورُکھ رٲ دِژٕس پھٲسۍ مورُکھ راتھ کِژھٕے پَتہٕ مگر 25 چھُنہٕ سُہ وٕنہِ کِہیٖنۍ تہٕ جاید اوس تَس ناو وٕچھِتھ تَس یِم کورِ زٕ موزدوٗر اَکھ چھِ 10 ؤرِش تہٕ بیٛاکھ چھِ 4 ؤرِش وۄنۍ ییٚلہِ نہٕ بہٕ پاتھی ٲس کُنے مےٚ چھُ بَنٛڈپوٗر کوٚرمُت أکِس کورِ سُہ کوٗر دِژٕ بہٕ تٔسۍ 4 ؤرِش کوٗر مگر یہِ 10 ؤرِش کوٗر چھِم ییٚتی أمِس کوٚرُکھ سٮ۪ٹھاہ آزار مےٚ کوٚرُکھ سٮ۪ٹھاہ آزار پنٛنِس پانَس یہِ وۄنۍ چھِ کَتھٕے کھٮ۪وان تَمہِ تِم چھِ بنٛد اَکھ چھِ بارہمولہ تہٕ بیٛاکھ چھِ ییٚتہِ کۄپوارِ یُس یہِ پنٛج چھُ یہِ چھُ کۄپوارِ یُس یہِ زٔنۍ چھِ یہِ چھُ بارہمولہ یِم چھِ أمِس کوٗشِش یہِ کَران یِم چھِ زٔمیٖن ہٮ۪وان کٕنُن أسۍ مۄکلاووکھ یہِ مگر تِمو ہیوٚت پانہٕ زِم دوٚپُکھ نہ اَسہِ کوٚر یہِ قتٕل تِمَن کھوٚت ثوبوٗت یہِ اَسہِ ہَسا کوٚر یہِ قتٕل بیٚیہِ ییٚتہِ کُنہِ داش ناداشا اوس تَتہِ نیُکھ تٔمِس لوٗٹِتھ تٔمِس تھووُکھ نہٕ گَرَس منٛز نیوٗمُت توٚملہٕ 2 کۄینٛٹَل تِم ٲسِکھ تَس یِمہٕ تٔمِس داش ناداش ٲس سُہ اوس الگ مےٚ نِش دوٗرٕے رَژھان مےٚ روٗد نہٕ پَتہ کینٛہہ تٔمِس نیُکھ تہِ لوٗٹِتھ پَتہٕ چھُم تُہٕنٛدِ کَنہِ خۄدا تہٕ رسول گواہ اگر غلط کِہیٖنۍ رَنان یِم مےٚ ہیوٚر تٔمۍ سٕنٛدۍ سوٗز مےٚ دوٚپمَکھ یہِ چھُ تہِ لٲگِو أمۍ سٕنٛدِس فاتِس تَتہِ حظ کھٔژ تَتہِ درٛاے خٲلی خٲلی توٚملہٕ 4 مان ژٕ 4 کِلوٗ تِم تھٲے مےٚ پَتہٕ دِتۍ تِم دارحلوم والٮ۪ن پَتہٕ لوٚگ مےٚ پَننُے تٔمِس فاتِس باقٕے تٔمِس توٚر نہٕ اورٕ کِہیٖنۍ باقٕے توٚر تٔمِس ییٚمہِ ساتہٕ تٔمۍ سٕنٛدۍ اخبار درٛاے وٕنہِ چھُ مےٚ تٔمۍ سُنٛد اخبار تھوٚمُت موجوٗدٕے ییٚلہِ تِم درٛاے نہ تَمہِ ساتہٕ چھِ تِمَن تٔرۍمٕتۍ تٔرِم رۄپیَس 3 لَچھ اَڑیو ترٛٲے 500 تۄہہِ یِیِو اَڑیو ترٛٲے 500 اَڑیو 4 ہَتھ ییٚتہِ کِنۍ اوسُم خۄدا رسوٗلَس پَتَن 4.5 لَچھ ٲسۍ یِم بَقایَتھ پَتہٕ حظ کوٚر گامہٕ والیو فٲصلہٕ تَتھ دوٚپُکھ نہ یِم کھَسَن یِم پونٛسہٕ اَمنہٕ یِن یعنی قٲتلَن دۄن کھَسَن یِم پونٛسہٕ تٔمِس کورِ مٲلِس ٲسۍ نِوان فٲصلَس منٛز حظ تٔمِس ٲسۍ 5 نَفَر 7 نَفَر تُلان سُہ اوس تَتہِ پرٛٮ۪شَر لاگان وٕنکٮ۪ن ٲس تِم أکسٕے جایہِ پَکان تہِ تہٕ کھٮ۪وان تہِ تہٕ گاڑِ تہِ کھَسان أکسٕے جایہِ مگر سَر بہٕ ترٛٲونَس خۄدایَن پَتھَر بہٕ چھَسَکھ تِم کورِ لال وَنمُت بہٕ چھَس سَر وۄنۍ کَران یہِ کٔنۍ یَتھ وٲنٛسہِ منٛز یَتھ وٲنٛسہِ منٛز چھَس بہٕ یہِ گٲرۍ کَمٲے کَران مگر دۄہَس چھَس بہٕ آسان دٔریاوَس منٛز مےٚ چھُنہٕ خاص کھیوٚن تہِ مِلان ییٚتٮ۪تھ کِہیٖنۍ تہٕ کَرٕ کیٛاہ یِمَن بَچَن ہِنٛدۍ موٗجوٗبَن بہٕ چھَس یِہوٚے کَمٲے بہٕ کَران یِہوٚے چھَس کھالان یہِ چھَس کٕنان یہِ گٲرۍ تہٕ کٔتہِ چھِم بَنان رۄپیَس 2 ہَتھ رۄپیَس تِمَن چھَس پَتہٕ ڈایپَر تِمَن اَنان اگر گٲرِ 4 ترٛکھ بَنَمَن رۄپیَس 4 ہَتھ یِن بیٚیہِ کوتاہ یِکھ 4 ہَتھ ییٚلہِ حظ 4 ترٛکھ بَنَمَن أتی نَتہٕ اگر رۄپیہِ گٲرِس 2 ترٛکھ بَنَم تیٚلہِ چھُم بَنان 2 ترٛکھ تَتھ کیٛاہ کَرٕ بہٕ کوتاہ پَکناو بہٕ چاے پَکناوا تٔمِس کورِ چھِ علاج پٮ۪وان کَرُن تَس کَرا بہٕ یِمَن ڈایفَرَن کَران بہٕ چھَس أپیٖل بہٕ کَران خۄدا گۄڈٕ خۄدایَس تہٕ پَتہٕ تۄہہِ تُہۍ واتنٲیِو کُنہِ اَندَس کٲنٛسہِ تہِ مُلٲزِمَس نٮ۪بَر نَتہٕ اوس سُہ یعنی کہِ حکوٗماتُک اَکھ مُلٲزِم اَکھ تٔمِس آیے واریاہ کَنہِ دَپیٛاس أسۍ بیٚہمو رٲچھ یَتھ منٛز سَرپَنٛج نیٖکھَن یعنی شَہرَن تَمہِ ساتہٕ مون نہٕ تٔمۍ دوٚپُن مےٚ چھُ ٹیٖنہٕ 4 پٔٹۍ بہٕ چھُس وٕچھان مےٚ گوٚژھ کانٛہہ یُن تِم وٕچھان میٛٲنۍ حالات أنٛدرٕ تٔمۍ حظ بَنٲے کوچہِ تٔمۍ بَنٲے واتہٕ تٔمۍ اَنہِ لایٹہٕ تٔمۍ بَنوو اہلِ اِسلام تَتھ پٮ۪ٹھ کوٚرُن جنٛگ سُہ تہِ بَنوو پَتہٕ حظ آو سَر سُے گۄڈٕ تَتھ مَرگُزارَس منٛز تہِ ؤنِو تُہۍ اگر نہٕ تۄہہِ میون بیٚہو گامہٕ والٮ۪ن اَتہِ کِنَن یہِ چھا حقیٖقت بَنان کِنہٕ چھِ اَپُز